السلام علیکم ورحمۃ اللہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ ٹھیٖک۔ آز بَناوو أسۍ کاجوٗ۔ چلو کَرو أسۍ سٹارٹ۔ تَمہِ خٲطرٕ چھُ اَسہِ نیوٗمُت گۄڈٕنٮ۪تھٕے اَکھ باوُل اوٹ، بیٚیہِ نیوٗ اَسہِ نوٗن، بیٚیہِ نیوٗ اَسہِ زیُر، بیٚیہِ نیوٗ اَسہِ وِرگا گی۔ اگر تۄہہِ آسیو ڈالڈا گٮ۪و تہِ، سُہ تہِ چَلہِ۔ کَرو أسۍ تیٚلہِ بسم اللہ کٔرِتھ سٹارٹ۔ اَسہِ ترٛوو یَتھ منٛز اوٹ۔ وۄنۍ ترٛاوو أسۍ اَتھ زیُر۔ بیٚیہِ ترٛاووس نوٗن تہِ۔ نوٗن چھِ ترٛاوُن پنٛنہِ ٹیسٹ حِساب۔ أسۍ مِلاوو یہِ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاووس گٮ۪و تہِ سۭتۍ۔ یہِ تہِ مِلاوو أسۍ اَصٕل پٲٹھۍ۔ اَسہِ چھُ یہِ اَصٕل پٲٹھۍ مِلاوُن۔ اَتھ گژھن یِتھ کٔنۍ، بیٚیہِ مِلاوو تھوڑا۔ اوٹ موٚنٛڈ اَسہِ اَصٕل پٲٹھۍ۔ یہِ تھاوو أسۍ وۄنۍ 10 مِنٹَن، تھاوو اَتھ ٹھانٛڈ۔ مےٚ لوگ وۄنۍ تیٖل۔ اَسہِ اوس گَرِ ایویلیبٕل مَسٹٲڈ آیِل۔ اگر تۄہہِ دارا تیٖل تہِ آسیو، تُہۍ ہیٚکِو سُے لٲگِتھ۔ 10 مِنَٹ گٔے، أسۍ وٕچھو وۄنۍ اوٹ۔ یہِ گوٚو بِلکُل تیار۔ اَتھ بَناوو أسۍ وۄنۍ پیرٕ اَصٕل پٲٹھۍ۔ اَتھ چھِ أسۍ اَصٕل پٲٹھۍ گۄڈٕ ژوٚٹ ہِش بَناوٕنۍ۔ أسۍ کَرو وۄنۍ سٹارٹ کاجوٗ بَناوٕنۍ۔ یہِ کیٛاہ بَنے اَسہِ کاجوٗ، شیپ چھِ یِمَن بِلکُل نیران۔ یِتھ کٔنۍ چھِ اَسہِ سٲرسٕے یَتھ کَڑٕنۍ کاجوٗ۔ سٲری کاجوٗ گٔے سٲنۍ کاجوٗ تیار۔ یِتھ کٔنۍ أسۍ اوٚتام کاجوٗ بَنٲے، گۄڈٕنٮ۪تھ بَنٲو تَتھ ژوٚٹ، پَتہٕ دِژ اَسہِ تِمَن، مطلب، بَنٲے اَسہِ تِم کاجوٗ۔ تِتھَے کٔنۍ بَنٲو أسۍ یَتھ تہِ گۄڈٕ ژوٚٹ، پَتہٕ دِژ اَسہِ یہِ شیپ۔ یِمَن بَناوو أسۍ وۄنۍ بیٛاکھ اَکھ چیٖز، تِمَن چھِ وَنان کٔرلی۔ یِہوٚے چھُ اَسہِ تُلُن، پَتہٕ چھُ اَتھ یِتھ کٔنۍ کَرُن۔ بَنے یہِ، اَتھ چھِ وَنان کٔرلی۔ تو یِم چھِ ییٚکیٛاہ، یِم تہِ گٔے اَسہِ تیار۔ اَسہِ ترٛوو گۄڈٕ ٹیسٹ خٲطرٕ تھوڑا، تیٖل چھُ آمُت، أسۍ ترٛاوو وۄنۍ یِم کاجوٗ۔ اَسہِ اوس اوٚتام تھوٚومُت گیس ہایَس پٮ۪ٹھ، وۄنۍ چھُ اَسہِ تھاوُن لو فٕلیم، تِکیٛازِکہِ یِم چھِ پَتہٕ دَزان۔ اَسہِ چھُ تھوٚومُت لو فٕلیم۔ اگر أسۍ ہایَس پٮ۪ٹھ تھاوو، یِم چھِ أنٛدٕرۍ کِنۍ روزان ٲمی، نیٚبٕرۍ کِنۍ پَتہٕ دَزان۔ کَمَس پٮ۪ٹھ چھِ یِم اَصٕل گژھان، یِم چھِ پَتہٕ کرٛسپی گژھان اَصٕل، بیٚیہِ کَلَر تہِ گژھان پَتہٕ اَصٕل، مَزٕدار گژھان پَتہٕ یِتھ کٔنۍ کَمَس پٮ۪ٹھ۔ وۄنۍ تُلوکھ أسۍ یِم، یِم گٔے اَصٕل۔ یِمو دیُت کَلَر تہِ اَصٕل، وۄنۍ تُلوکھ۔ کاجوٗ تُلۍ اَسہِ، وۄنۍ ترٛاوو أسۍ یِم کٔرلی۔ سٲنۍ کاجوٗ مٔٹھری گٔے وۄنۍ بالکل تیار۔ وٕچھِو، تُہۍ ہیٚکِو وٕچھِتھ، یہِ بَنیو واریاہ کرسپی وۄنۍ۔ اگر ویٖڈیو پسنٛد آسیو آمُت، ویٖڈیو کٔرۍزیو شِیر، چَنَل کٔرۍزیو سبسکرایب۔ بیٚیہِ مِلو نیکسٹ ویٖڈیوَس منٛز۔ تب تک کے لیے السلام علیکم۔